فلسطیٖن و غزہ ہس منٛز یۄس وٕنکیٚنس حکوٗمت چلان چھِ، مےٚ چھُ باسان سۄے حکوٗمت چھِ وٕنکیٚنس شامس منٛز تہِ چلان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ وقت اوس، مُسلمان ٲسۍ واریاہ زیادٕ خۄش کہِ سوٗریاہس منٛز، شامس منٛز آیہِ بیٚیہِ واپس حکوٗمت اسلامی۔ البتہ یہِ کۄس حکوٗمت اسلامی چھِ یۄس یہوٗدٮ۪ن خٲطرٕ آسہِ آمٕژ بناونہٕ؟ البتہ یہِ کۄس حکوٗمت اسلامی چھِ یۄس فقط عیٖسٲیَن تہٕ یہوٗدٮ۪ن فٲیدٕ واتناونہٕ خٲطرٕ آسہِ؟ سۄ حکوٗمت یۄس بے گُناہ مُسلمانن قتلِ عام کران آسہِ، سۄ حکوٗمت یۄس امام حسین علیہ السلام سُنٛد پرچم کھڑا دی نہٕ کرنہٕ کِہیٖنۍ تہِ نہٕ، سۄ حکوٗمت ییٚمِس نہٕ امام حسین علیہ السلام سُنٛد پرچم گوارا گژھِ کِہیٖنۍ تہِ نہٕ، یہِ چھےٚ مثلِ سۄ حکوٗمت یۄس حکوٗمت وٕنکیٚنس اسرٲیلس منٛز یہوٗدی حکوٗمت موٗجوٗد چھِ۔ تۄہہِ آسہِ وٕچھمُت شامس منٛز گۄڈٕنِچی مجلس، گۄڈٕنِکسٕے جلوٗسس پٮ۪ٹھ حملہٕ۔ گۄڈٕ گۄڈٕ ٲسۍ وَنان کہِ اَسہِ چھُنہٕ نہ شیعس سۭتۍ کانٛہہ کٲم، نہ چھِ سُنیَس سۭتۍ کانٛہہ کٲم۔ البتہ یُتھُے محبت اہل بیت تھاوَن والیو اکھ جلوٗس کوٚڑ، گۄڈٕنِکسٕے جلوٗسس پٮ۪ٹھ قتلِ عام۔ اکھ ٹایم اوس اَسہِ مُسلمانن خٲطرٕ اوس اکھ مقصد کہِ اَسہِ ہسا چھُ بیت المقدس آزاد کرُن۔ ولی وٕنکیٚنس چھُ بیٛاکھ اکھ مقصد، ہم چھُ بیت المقدس آزاد کرُن، ہم چھُ تتھ سۭتۍ سۭتۍ اَسہِ حضرت زینب سلام اللہ علیہا سُنٛد روضہٕ تہِ آزاد کرُن۔